امتحان زبردست چھُ، زبردست امتحان۔ تَمی امتحان مٔنٛزۍ گژھِ سُہ گُزرُن، سُہ گژھِ تَمہِ مٔنٛزۍ، مطلب، وُترُن۔ گُزران چھُ پرٛٮ۪تھ کانٛہہ، مگر وُترُن گژھِ۔ مٲلِس ماجہِ ہٕنٛدِس امتحانس گژھِ وُترُن، کیٛازِ یہِ چھُ بٔڑ کتھ اکھ۔ اگر مول تہٕ موج آسہِ نہٕ، بہٕ دُنیا آسی نہٕ کانٛہہ۔ لہذا چھُ اتھ پٮ۪وان حساب کرُن واریاہ۔ امہِ موٗجوٗب چھُ یہِ کتھ کہِ یِم یِم انسان ٲسۍ، یِم یِم انسان مےٚ وُچھ، تِم تِم وُچھِم صرف یتیٖمو منٛز نیران۔ مگر کمہِ موٗجوٗب؟ یِمن چھُ سایہِ نبی سُنٛد صلی اللہ علیہ وسلم سُنٛد، یہِ چھِ پکان یہِ وراثت۔ یہِ چھِ بٔڑ بار وراثت اکھ أمِس یتیٖمس، بٔڑ بار شانہ اکھ آسان أمِس۔ پتہٕ دپان، ہُہ دپان یہِ، اکھ دپان ہے، یہِ دپان اوس اکھ آسہِ۔ کُس اوس وَنان، "یتیٖمو، یتیٖمو، کُشتے کباب، یتیٖم مارُن چھُ بوٚڑ ثواب۔" ہسا پتہٕ وُچھ نہ ژٕ مےٚ پتہٕ کۭتیاہ یتیٖم ٲسۍ تہٕ تِمو کیٛاہ کوٚر؟ مطلب، تِمو کیٛاہ کوٚر؟ تیٚلہِ چھِ مارٕنۍ بٔڑ ثواب۔ تِمو کیٛاہ کوٚر پتہٕ؟ تہِ تہِ چھُ سونٛچُن، تہِ تہِ چھُ وُچھُن، تہِ تہِ وُچھِو تۄہہِ۔ پوٗرٕ حظ۔ وُچھِو کِنہٕ نہٕ؟ رَژھ رَژھ حظ۔ بس۔ تِمن چھُ آسان گۄڈٕ جنوٗن آمُت، تِمن اَن پتہٕ مُلکس۔ نہ، مسلہٕ چھُ، تیٚلہِ ما پزِ ہے تِمن تہِ کرُن؟ تیٚلہِ ما پزِ ہے أمِس تہِ کرُن؟ اَوے باپتھ چھُ یہِ کتھ ییٖژہن یہِ زِ یہِ خۄداے زانہِ، تہِ چھِنہٕ دُنیہٕکۍ لوٗکھ زانان کینٛہہ۔ یہِ خۄداے زانہِ تہِ چھُ بہتر، یہِ خۄدا کرِ تہِ چھُ بہتر۔ بیٚیہِ چھُ بیٛاکھ کتھ، تٔمۍ سۭتۍ چھُ فٲیدٕ بنان یُس شُکُر پرِ اتھ اندر۔ خۄدایَن ہسا کوٚر یہِ، تتھ منٛز ٲسۍ تن بندس یِوان بوزنہٕ، مےٚ ہسا گوٚو تکلیٖف، مگر اتھ منٛز چھُ سِر آسان، اتھ منٛز چھُ سِر۔ یوٚتَتھ تۄہہِ نہٕ تکلیٖف تہِ واتٮ۪س، توٚتَتھ تۄہہِ چھُس نہٕ حساب تہِ کینٛہہ، توٚتَتھ یِیَس نہٕ فٲیدٕ تہِ کینٛہہ۔ تکلیٖفَسٕے منٛز چھُ بنان فٲیدٕ تہِ، تہٕ بہرحال اکھ چیٖز چھِ کتھ، خۄدا دِیِن سارنٕے صبر، تہٕ صبرٕ سۭتی چھِ بیٚیہِ بٔڑ دولت۔ بیٚیہِ چھُ بیٛاکھ کتھ، یوٚتَتھ تام نہٕ پرٛٮ۪تھ کانٛہہ تکلیٖف یِتھ اِنسانَس صبر آسہِ، صبرٕے یوت تَمیُک دوا۔ تکلیٖفَس چھُ دوا یورٕ صرف صبر۔ کوٚرُن نہٕ صبر تیٚلہِ نہٕ کینٛہہ، کیٛازِ ہُپٲرۍ چھُ حُکُم، "ان اللہ مع الصابرین"۔ بہٕ چھُس صبر کروٕنٮ۪ن سۭتۍ۔ "ان اللہ مع الصادقین"، بہٕ چھُس پٔزۍ یارٮ۪ن سۭتۍ۔ لہذا خۄداے چھُ خۄدایی، سُہ چھُنہٕ پتھر ترٛاوان کٲنٛسہِ، سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ کران پننہِ یٲری تام۔ وٕنکٮ۪ن کہِ وقتہٕ پتھ اَسہِ تہِ، یَتھ جماعتس تہِ، سارنٕے کٔرِنۍ، یُس یپٲرۍ چھُ تَس تَپٲرۍ کٔرِنۍ رحم۔ خۄدا دِیِنکھ توفیٖق پرٛٮ۪تھ کانٛہہ دُنیاہُک مسلہٕ برداشت کرنس۔ أتی واتن کُنہِ کمالس، باقٕے گوٚو ملال گژھِ نہٕ گژھُن کینٛہہ۔ خۄدا کٔرِنۍ پنُن رحم۔ خۄدا دِیِن اَسہِ سُہ توفیٖق، خۄدا دِیِن اَسہِ سُہ وُسعت، وُسعتِ قلب۔ بیٚیہِ دِیِن خۄداے اَسہِ سمجھ، خۄداے سمجھنُک، خۄداے پرزناونُک، سُے چھِ کَتھ۔ یَس خۄدایَس پٮ۪ٹھ مُکمل بھروسہٕ گژھِ، پَتہٕ یِیٖنو تَس کۭتیٛاہ تکلیٖف تہِ۔ سُہ چھُ دَپان، یہِ تہِ چونُے، ہُہ تہِ چونُے تہٕ بہٕ تہِ چونُے۔ آ۔